كثيرا. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. آمين يا رب العالمين. یِم حضرات روڈ شو آسان حض، صفن پٮ۪ٹھ بِہِو، صف کٔرۍزیو مُکمل۔ خانقاہ فیض بنان، یِتھ کٔنۍ تُہۍ بِہِتھ چھِو، یہِ چھُ اَتھ منٛز خلاف۔ صف بندی کٔرِو، صفن منٛز بِہِو۔ یِم پتہٕ یِن، تِم روزن پتھ کُن، تُہۍ چھِو گۄڈٕ آمٕتۍ، تُہۍ روٗزِو برٛونٛہمٮ۪ن صفن منٛز۔ اَتہِ کَرِ اللہ تعالیٰ گژھان تۄہہِ۔ آز چھُ عظیٖم دۄہ، آز چھُ بابرکت دۄہ، آز چھُ تاریٖخی دۄہ۔ اللہ تعالیٰ کَرِ اَسہِ پٮ۪ٹھ کیٛاہ رحمت سۭتۍ مالا مال۔ بیٚیہِ کَرِ اللہ تعالیٰ سٲنۍ سٲری مُشکِل آسان۔ عرضی نقمت بین از بین۔ الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم. آمنت بالله، صدق الله ومولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين. والحمد لله رب العالمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، وأدخلنا في الجنة بكرامة القرآن. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا، واغفر لنا، واغفر لنا ما مضى يا واسع الكرم. شہ مرسلین چھِ زٕے نوٗرِ عین، امام حسن با امام حسین۔ بتشبیہ تِمن سۭتۍ چھِ عین غین، امام حسن با امام حسین۔ زٕ تازٕ گُلِ باغِ شیرِ خدا، زٕ پاکیزٕ گوہر زِ خیر النساء۔ شہ مشرقین و مہ مغربین، امام حسن با امام حسین۔ شہادت تِہنٛز چھے رضائے خدا، کوٚرُکھ جان فدا از برائے خدا۔ شہید سیدن چھِ تِم سیدین، امام حسن با امام حسین۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ چونکہ آز چھُ جمعۃ المبارک، اتھ چھِ پنٕنۍ فضیلت۔ جمعس چھِ الگ فضیلت۔ جمعہ چھُ ستن دۄہن ہُنٛد سردار، سید الایام۔ تہٕ جمعس متعلق فرمو حضرت رحمت وٲلۍ عالم صلی اللہ علیہ وسلم، فرمو، الجمعة معراج المؤمنین۔ جمعہ چھُ مومن مسلمانن معراجس برابر، فضیلتس اندر، تقدسس اندر۔ فرمو، وحج المساکین۔ جمعٕچ نماز چھِ مسکیٖنن حجس برابر۔ آز چھُ یوم عاشورہ۔ عاشورہس چھِ پنٕنۍ فضیلت، اتھ چھِ پنٕنۍ فیوض و برکات۔ گوٚو، آز کرِ اللہ تعالیٰ ہن مومن مسلمانن ہٕنٛدِ خٲطرٕ زٕ رحمژ اِکوٹہٕ۔ دۄن رحمتن کوٚرُن کُنُے، جمعہٕچ رحمت، عاشورہٕچ فضیلت۔ از کٔرۍتن اَسہِ دۄشوٕنی ہٕنٛدِ یتھ جماعتس، سانٮ۪ن اولادن کٔرۍتن مالا مال۔ سورہ بقرہ، سورہ توبہٕچ کٔر مےٚ 36مِم آیت تلاوت۔ سورہ توبہ، آیت نمبر 36۔ اللہ تبارک و تعالیٰ چھُ فرماوان قرآن مجید کِس اَتھ سورہ شریفس اندر، إن عدة الشهور عند الله۔ اللہ تعالیٰ ہن کۭتیاہ چھِ بنٲومٕتۍ رٮ۪تھ؟ رٮ۪تن ہُنٛد کیٛاہ چھُ تعداد اللہ تعالیٰ ہس نِش؟ یعنی أسۍ چھِنہ یِم وٕچھان، ؤری چھِ، رٮ۪تھ چھِ، دۄہ چھِ، ہفتہٕ چھِ، یِمن سارنٕے ہُنٛد خٲلق، بناون وول، پٲدٕ کرن وول چھُ ذات ذوالجلال حضرت اللہ جل شانہ۔ اللہ تبارک و تعالیٰ فرمان دپان، رٮ۪تھ بنٲے مے۔ إن عدة الشهور عند الله، اللہ تعالیٰ ہس نِش کیٛاہ چھُ رٮ۪تن ہُنٛد شُمار؟ 12، 12 رٮ۪تھ بنٲے حضرت رب العالمین۔ کۭتیاہ؟ بحیثیت مسلمان، اگر کُنہِ ساتہٕ کانٛہہ تہِ شخص سوال کرِ، یِم رٮ۪تھ کتہِ چھِ آمٕتۍ؟ یِمن کٔمۍ دیُت ناو؟ یِم کٔمۍ چھِ تخلیٖق کٔرمٕتۍ؟ أسۍ دَپو، پننہِ طرفہٕ وَنو نہٕ کِہیٖنۍ۔ سورہ توبہس منٛز چھُ رۄب فرماوان کہِ رٮ۪تھ بناون وول چھُس بٕے۔ کۭتیاہ رٮ۪تھ بنٲیِن؟ 12، 12 رٮ۪تھ بنٲیِن۔ شهرا في كتاب الله، اللہ تعالیٰ ہن چھُ پننہِ کِتابہِ منٛز تہِ یی لیوٗکھمُت۔ یعنی قرآن مجید چھُ گواہ کہِ رٮ۪تن ہُنٛد تعداد چھُ 12۔ يوم خلق السماوات والأرض، یہِ 12 رٮ۪تن ہُنٛد تعداد کر پٮ۪ٹھ چھُ پکان؟ ینہٕ پٮ۪ٹھ اللہ تعالیٰ ہن زمیٖن تہٕ آسمان پٲدٕ کٔرۍ، تنہٕ پٮ۪ٹھ چھُ رٮ۪تن ہُنٛد تعداد پکان۔ منها أربعة حرم، مگر یِمن 12 رٮ۪تن منٛز بنٲے اللہ تعالیٰ ہن ژور رٮ۪تھ۔ کٔژ؟ یِم فضیلتس منٛز، برکتس منٛز، تقدسس منٛز، عظمتس منٛز، شانس منٛز، یِمن 12وٕنی رٮ۪تن پٮ۪ٹھ چھِ ژور رٮ۪تھ فضیلت وٲلۍ بناونہٕ آمٕتۍ۔ منها أربعة حرم، ژور رٮ۪تھ چھِ یِمن 12 رٮ۪تن منٛز، یِم سٮ۪ٹھاہ مُقدس چھِ، پاکیزٕ چھِ، عظیٖم چھِ۔ یِمن ژورن رٮ۪تن منٛز چھِ ترٛےٚ رٮ۪تھ پوٚتُس پتہٕ، ماہِ ذی قعدہ، ماہِ ذی الحجہ، ماہِ محرم۔ یِم چھِ پوٚتُس پتہٕ ترٛےٚ رٮ۪تھ یِمن ژورن رٮ۪تن منٛز، یِمن اللہ تعالیٰ ہن بجر بخشمُت۔ تہٕ ژوٗرِم رٮ۪تھ چھُ ماہِ رجب۔ یاد گژھِ تھاوُن، یِمن ژورن رٮ۪تن منٛز یُس مُسلمان روزٕ تھایہِ، سٮ۪ٹھاہ عظمت چھِ یِمن روزن۔ یِمن ژورن رٮ۪تن منٛز یُس مُسلمان پنُن پان گۄناہو نِش بچایہِ، سُے آسہِ پگاہ جنتس لایق۔ تِکیازِ اللہ تعالیٰ فرماوان، ذلك الدين القيم، یِہوٚے چھُ میون سیوٚد سادٕ ہاونہٕ آمُت تہٕ باونہٕ آمُت دیٖن، فلا تظلموا فيهن أنفسكم۔ یِمن ژورن رٮ۪تن منٛز ٲسۍتو پنٕنۍ پان گۄناہو نِش دوٗر تھاوان۔ یِمن ژورن رٮ۪تن منٛز شوٗبہِ نہٕ جنگ کرُن، یِمن ژورن رٮ۪تن منٛز شوٗبہِ نہٕ ظُلُم کرُن، یِمن ژورن رٮ۪تن منٛز شوٗبن نہٕ گۄناہ کرٕنۍ، یِمن ژورن رٮ۪تن منٛز شوٗبن نہٕ نٮ۪ماز ترٛاوٕنۍ۔ حالانکہ مُسلمانس چھِ 12وٕنی رٮ۪تن منٛز مُسلمان روزنُک تاکیٖد۔ 12وٕنی رٮ۪تن منٛز چھُ گۄناہو نِش پتھ روزنُک تاکیٖد۔ مگر اللہ تعالیٰ فرماوان، یِم چھِ ژور رٮ۪تھ، یِم چھِ مُقدس، یِم چھِ عظیٖم، یِم چھِ بابرکت، یِمن چھے فضیلت، یِمن چھے فوقیت ؤری کٮ۪ن باقٕے رٮ۪تن پٮ۪ٹھ۔ لہذا پنٕنۍ پان ٲسِو یِمن ژورن رٮ۪تن منٛز گۄناہو نِش دوٗر تھاوان۔ دیٖنا اَسہِ تہِ عطا۔ یا اللہ، آمیٖن، میانہِ بٔڑِ خدایا۔ چونکہ آز چھُ چلان ماہِ محرم الحرام، یہِ چھُ یِموٕے ژورو رٮ۪تو منٛز اکھ رٮ۪تھ۔ یتھ ماہِ محرمس چھِ پنٕنۍ فضیلت۔ اتھ سۭتۍ سۭتۍ چھُ ییٚتہِ ماہِ محرمس منٛز، آز چھُ دٔہمہِ عاشورہ، آز چھُ دٔہمہِ محرم، آز چھِ آمٕژ عالمِ اسلام خٲطرٕ عظیٖم قۄربٲنی دِنہٕ۔ یِمو قۄربٲنِیو طفیل تہٕ یِہنٛدِ برکت آز تام یہِ دیٖنِ اسلام قٲیِم تہٕ دٲیِم۔ انشاءاللہ یہِ روزِ قیامتس تام قٲیِم۔ یہِ چھِ فضیلت کیٛاہ چھِ؟ رحمت وٲلۍ آقن فرموو، افضل الصیام بعد رمضان صیام شہر اللہ المحرم۔ ماہِ رمضان چو روزو پتہٕ، ماہِ رمضان چو روزٕ چھِ فرض۔ فرض گوٚو اللہ تعالیٰ سُنٛد امر تہٕ حُکم۔ ماہِ رمضان چہِ روزٕ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتس منٛز ترٲوِتھ، یِم چھِ فرض آمژٕ قرار دِنہٕ۔ سارنٕے روزن منٛز چھِ فضیلت، روزن چھِ قٕسم، نفلی روزٕ، وٲجِب روزٕ، فرض روزٕ، سُنت روزٕ۔ سارنٕے روزن ہٕنٛدٮ۪ن یِمن قٕسمن منٛز چھُ فرضس پٮ۪ٹھ آمُت تھاونہٕ ماہِ رمضانٕچ روزٕ دٲری۔ تہٕ رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو فرموو، رمضان چو فرض روزو پتہٕ یِم روزٕ سٮ۪ٹھاہ افضل تہٕ بہتر چھِ، تِم چھِ ماہِ محرم چہِ روزٕ، یِم محرم کِس رٮ۪تس منٛز روزٕ تھاونہٕ یِن۔ سوال یِوان کرنہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، سئل النبی، سوال آو کرنہٕ، پرٛژھنہٕ آو، استفسار آو کرنہٕ حضرت رسول کریم صلی اللہ علیہ وسلم نِش، عن صوم عاشوراء، ماہِ محرمُک دٔہِم تٲریٖخ یعنی عاشوٗر، سُہ گوٚو أزیُک دۄہ۔ یُس حض آز روزِ روزدر، یُس دٔہمہِ محرم تھایہِ روزٕ، سحرس وۄتھِ، نیت کرِ، آز ہا تھاوٕ بہٕ یتھ عاشوٗر کِس دۄہس پٮ۪ٹھ روزٕ، بہٕ روزٕ روزدار، صبح پٮ۪ٹھ شام تام کھٮ۪مہٕ چٮ۪مہٕ نہٕ کینٛہہ، پنُن پان تھاوٕ تمام آلٲیشو نِش منزہ تہٕ پاک۔ عرض آو کرنہٕ، عاشوٗر یُس دٔہِم تٲریٖخ چھُ عاشوٗرا، اَمہِ دۄہ روزٕ تھاونَس کیٛاہ چھُ ثواب یا رسول اللہ؟ فقال، جواب دیُت جناب رسول کریم صلی اللہ علیہ وسلم، یکفر السنة الماضیة۔ ییٚمۍ عاشوٗرُک دۄہ روزٕ تھایہِ، یعنی آز دٔہمہِ عاشوٗرا یُس روزدار روٗد، اللہ تعالیٰ کرِ أہنٛدٮ۪ن پتھ کُن گٲمتٮ۪ن ؤری کٮ۪ن گۄنہن معاف۔ یِم أمِس پٔتمِس ؤریَس منٛز آسن گۄناہ گٔمٕتۍ، خطا گٔمٕتۍ، ہاں، تِم گۄناہ گژھن نہٕ آسٕنۍ سنگیٖن گۄناہ کینٛہہ۔ کٲنٛسہِ آسہِ قتل کوٚرمُت، قتلِ آدم چھُ سنگیٖن جُرم۔ کٲنٛسہِ آسہِ کُفر کوٚرمُت، کُفر چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ کانٛہہ آسہِ شرکس منٛز مبتلا گوٚمُت، شرک چھُ گۄناہ عظیٖم۔ یِمن گۄناہن چھُنہٕ توٚتتھ تانٮ۪تھ مغفرت، یوٚتتھ تام نہٕ اللہ تعالیٰ ہس کُن توبہٕ کرنہٕ یی۔ ہاں، لۄکٕٹۍ گۄناہ چھِ آسان گۄناہ صغیرہ۔ اَپُز ووٚن کٲنٛسہِ، کٲنٛسہِ ہُنٛد حق کھیوٚو کٲنٛسہِ، کٲنٛسہِ سۭتۍ زیادتی کٔر، لیٚکھٕ ژٲرٕن کٲنٛسہِ، نٮ۪ماز گٔیَس کُنہِ ساتہٕ قضا، سبب اوس نہٕ کِہیٖنۍ۔ یِمن گۄناہن چھُ اللہ تعالیٰ مغفرت کران۔ فرموو، یُس دٔہمہِ عاشورہ روزٕ تھایہِ، تٕہنٛدٮ۪ن پٔتمہِ اَکہِ ؤری کٮ۪ن گۄنہَن کَرِ اللہ تعالیٰ۔ از کَرِ نہٕ اَسہِ۔ یہِ عاشورہ یُس چھُ، أزیُک یُس دۄہ چھُ، اَمِچ عظمت کیٛاہ چھِ؟ اَمِچ حقیٖقت کیٛاہ چھِ؟ ابن عباس رضی اللہ تعالیٰ عنہ، یِم چھِ راوی، فرماوان، أن رسول الله صلى الله عليه وسلم قدم المدينة۔ ییٚلہِ تشریٖف اوٚن مدینہ شریٖفس منٛز حضرت رسول کریم، یعنی ہجرت پتہٕ مکہ شریف پٮ۪ٹھ درٛاے، مدینہ شریفس منٛز ییٚلہِ تِہِنٛدۍ پایہِ مبارک پیٚیہِ، قدمہِ مبارک پیٚیہِ، تِمو اوٚن تشریٖف۔ فوجد اليهود صيام اليوم عاشوراء۔ نبی صٲبو وُچھ صلی اللہ علیہ وسلمو مدینہ شریفٕکۍ یِم یہوٗدۍ ٲسۍ، یہوٗدۍ ٲسۍ روزان مدینس منٛز۔ رحمت وٲلۍ آقن وُچھ کہِ یہوٗدۍ چھِ، مدینہ شریفٕکۍ یہوٗدۍ چھِ عاشورُک دۄہ روزدر روزان۔ بہٕ زن ونہٕ ہا ییٚتٮ۪تھ پرٛژھٕ ہا بہٕ ییٚتہِ مولوی صٲب، تُہُنٛد امام صٲب، دَپو، تَلہٕ حض اَتھٕ تُلۍتو تھوٚد، از کۭتیٛاہ چھِ یَتھ عاشوٗر کِس دۄہَس پٮ۪ٹھ اَسہِ منٛز روزدر؟ کٔژٕے ژَلہِ اَتھٕ تھوٚد۔ مگر یہوٗد چھِ ٲسمٕتۍ روزان رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِ مدینہ شریفس منٛز دٲخل گژھنہٕ برونٛہہ چھِ یہوٗدۍ ٲسمٕتۍ عاشوٗرُک دۄہ روزٕ۔ اللہ۔ لٔبۍ رسول کریم صلی اللہ علیہ وسلم مدینٕکۍ یہوٗدۍ عاشوٗرُک دۄہ روزدر۔ تِم ٲسۍ نہٕ اَمہِ دۄہ کھٮ۪وان چٮ۪وان۔ فقال لهم رسول الله صلى الله عليه وسلم: ما هذا اليوم تصومونه؟ رسول اللہ صلی اللہ علیہ وسلم سمکھے یہودین ہٕنٛدٮ۪ن زِٹھٮ۪ن، تِمن پرٛژھُکھ، تہٕ مےٚ ؤنۍ تو، تُہۍ کیٛازِ چھِو از روزان روزدر؟ تُہۍ کیٛازِ چھِو از تھاوان روزٕ؟ أسۍ تہِ ہیٚچھو۔ اَسہِ چھَنہ 1400 ؤرِین منٛز تہِ یہِ پتہ کہِ عاشوٗرُک روزٕ کوٗتاہ ضروٗری چھُ۔ از زن ترٛایو کھٮ۪ن تہِ چٮ۪ن، پتہٕ کیٛاہ فرق پیٚیہِ؟ از زن روزے أسۍ سٲری روزٕ دار، اللہ تعالیٰ سٕنٛدِ رحمتُک نزوٗل گژھِ ہا۔ پتہ چھِ سارنٕے، مگر عمل چھِنہٕ کران۔ پرٛژھہکھ، ؤنِو أسۍ، تُہۍ کیٛازِ چھِو از روزان روزٕ دار؟ یِمو دیُت جواب، فقالوا هذا يوم عظيم۔ دوٚپُکھ، اے محمد صلی اللہ علیہ وسلم، أزیُک دۄہ حض چھُ سانہِ خٲطرٕ عظیٖم دۄہ۔ یہوٗدٮ۪ن ہٕنٛدِس قومس کیٛاہ چھِ وَنان؟ بنی اسرائیل یاد تھٲیِو۔ یہوٗدٮ۪ن ہُنٛد پیغمبر اوس حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ۔ دوٚپُکھ، از حض چھُ یہِ دٔہمہِ محرم عاشورہ، یہِ چھُ سانہِ باپتھ عظیٖم دۄہ، عظمت وول دۄہ، بوٚڑ دۄہ۔ یہِ حض چھُ بڑٕ ثوابُک دۄہ۔ آمن پرٛژھنکھ، فرموونکھ، پرٛژھنکھ، دوٚپنکھ، کیٛازِ؟ یتھ دۄہس کیٛاہ خصوٗصیت؟ جواب دیُتُکھ، أنجى الله فيه موسى وقومه۔ أزۍ دٔہمہِ محرم عاشوٗرُک دۄہ چھُنا اللہ تعالیٰ ہن حضرت موسیٰ ہس دیُتمُت، بیٚیہِ تِہنٛدِس قومس دیُتمُت فرعون سٕنٛدِ ظُلمہٕ نِش نجات۔ اللہ۔ از چھُ سون پیغمبر تہٕ تُہُنٛد قوم کوٚرمُت اللہ تعالیٰ فرعون سٕنٛدِ ظُلمہٕ نِش۔ از چھُ نجات میوٗلمُت حضرت موسیٰ علیہ الصلوۃ والسلامس تہٕ تِہنٛدِس قومس، توے چھِ از أسۍ روزٕ تھاوان۔ رحمت وٲلۍ آقن فرموو صلی اللہ علیہ وسلم، دوٚپُن، بیٚیہِ کیٛاہ چھُ از؟ فرمووُکھ، وغرق فرعون وقومه ونحن نصومونه۔ أسۍ چھُنہ اللہ تعالیٰ ہن فرعون کوٚرمُت غرق، پنُن سورُے قوم ہٮ۪تھ۔ لہذا آز چھِ أسۍ روزٕ۔ رحمت وٲلۍ عالمن فرموو، توجہ کٔرۍزیو۔ فرموو، فأمر رسول الله صلى الله عليه وسلم بصوم عاشوراء يوم عاشوراء۔ امی وقتہٕ کوٚر حکم حضرت رسول کریم۔ امر۔ أزِچ روزٕ دٲری، أزکہِ دۄہٕچ روزٕ دٲری چھِ لٲزمی۔ امر، حکم کوٚر رسول کریم پننٮ۪ن اہلِ ایمان مسلمان صحابن۔ امر رسول اللہ۔ امہِ پتہٕ کوٚر حکم جناب حضرت رسول کریم صلی اللہ علیہ وسلمو، فرموو، بصوم عاشوراء، ییٚلہِ عاشورہ آسہِ آسان، روزدر ٲسِو روزان۔ مگر یہودن ہٕنٛز کٔرِو مخالفت۔ کِتھ کٔنۍ؟ فرمووُکھ، تِم ٲسۍ روزان صرف دٔہمِس دۄہس روزدار، دٔہمہِ عاشورہ۔ أسۍ روزو نٔیمہِ تہٕ دٔہمہِ، یا روزو دٔہمہِ تہٕ کٔہمہِ۔ یِتھ کٔنۍ گژھِ یہودن ہٕنٛز مخالفت۔ یعنی نٔیِم تہٕ دٔہِم محرم یُس چھُ، اَمہِ دۄہ چھُ مُسلمان سٕنٛدِ خٲطرٕ روزٕ تھاونہِ لٲزمی۔ ہاں، تھایہِ نہٕ کانٛہہ، گۄناہ چھُس نہٕ، گۄناہ گار چھُنہٕ۔ مگر رسول صلی اللہ علیہ وسلم سٕنٛدِس حُکمس، امرس، فرمانس، ارشادس عمل کرٕنۍ لٲزمی یُس زانہِ، تٔمِس پزِ یقیناً دٔہمہِ عاشورہ، تتھ سۭتۍ کٔہمہِ عاشورہ، یا دٔہمہِ عاشورہ، تتھ سۭتۍ نٔیمہِ محرم، تتھ سۭتۍ روزٕ تھاونہِ۔ امہِ سۭتۍ چھُ اللہ تبارک و تعالیٰ سُے فیض، سۄے رحمت تہٕ برکت روزٕ تھاون وٲلِس عنایت کران، یۄس رحمت تہٕ برکت اللہ تعالیٰ رسول تہٕ تُہنٛدٮ۪ن صحابن عطا کٔر۔ از کرِ نا اَسہِ؟ أزۍ چھُ زامُت حضرت آدم۔ أزۍ چھُ تھنہٕ پیوٚمُت حضرت آدم۔ سُہ ما زاو ماجہِ؟ آدمس ووٚن أزۍ اللہ تعالیٰ ہن، فیقول له کن فیکون۔ رۄبن ووٚنُس، دوٚپنس، اے آدم بن، تہٕ آدم آو وجوٗدس۔ دۄہ اوس دٔہمہِ محرم الحرام۔ أزۍ چھُ اللہ تعالیٰ ہن حضرت یونس کوٚرمُت گاڈِ ہٕنٛدِ شِکمہِ منٛز آزاد۔ دۄہ اوس یومِ عاشورہ۔ أزۍ چھُ بنیومُت ابراہیم سٕنٛدِس نارس گُلزار۔ از بنہِ نا سُہ؟ ومن الناس من يشري نفسه ابتغاء مرضات الله۔ تِم لوٗکھ، یِم لوٗکھ اللہ تعالیٰ سُنٛد رضا، اللہ تعالیٰ سٕنٛز خۄشنوٗدی حٲصِل کرنہٕ خٲطرٕ پنٕنۍ زُو چھِ اللہ تعالیٰ ہس کٕنان۔ تِم لوٗکھ یِم رۄبہٕ سُنٛد رضا حٲصِل کرنہٕ خٲطرٕ پنٕنۍ زُو، پنٕنۍ جان اللہ تعالیٰ ہس چھِ کٕنان۔ واللہ رؤوف بالعباد، یِمے چھِ تِم لوٗکھ یِمن لوٗکن سۭتۍ اللہ تعالیٰ ہمیشہٕ چھُ مہربان آسان۔ اللہ، یِمنٕے منٛز چھُ حضرت شاہ حسین، شہنشاہ کربلا، حضرت امام حسین مجتبیٰ رضی اللہ تعالیٰ عنہ۔ معین الدین چشتی رحمۃ اللہ علیہ، تِمو کیٛاہ لیوٚکھ؟ اجمیر شریفٕکۍ ولی خدایَن کیٛاہ لیوٚکھ؟ شاہ است حسین، شہنشاہ است حسین، دین است حسین، دین پناہ است حسین، سر داد نہ داد است در دست ازی، حقا که بنای لا اله از تہٕ حسین۔ یہِ چھُ فضائل حسین علیہ الصلوۃ والسلام کیٛاہ چھِ۔ بچہِ چھُ حسین، وُنہِ چھِنہٕ تھنہٕ پیٚمٕتۍ، وُنہِ چھِ ماجہِ ہٕنٛدِس شِکمس منٛز۔ فاطمہ سٕنٛدِس شِکمس منٛز چھُ حضرت حسین۔ اکھ صحابیہ چھِ، أمِس ناو چھُ ام بنت حارث، سٲری پٔرِو رضی اللہ عنہا۔ یہِ چھِ اَکہِ دۄہ گرِ شۄنٛگِتھ، خواب چھِ وٕچھان۔ یُس یہِ ام بنت حارث چھِ، أمِس اوس سٮ۪ٹھاہ محبت رسول کریٖمن سۭتۍ۔ یہِ ٲس صُبحن تہِ یِوان، شامن تہِ یِوان۔ یوٚتام نہٕ زیارت کرِ ہا، توٚتام اوس أمِس پٮ۪ٹھ سُہ جنوٗنی کیفیت طٲری روزان۔ یِہوٚے خاتوٗن چھِ وٕچھان خواب اَکہِ دۄہ۔ خوابس منٛز چھِ یہِ وٕچھان کہِ رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِس جسمِ اطہرُک اکھ حصہٕ ژھیوٚن۔ مرحبا، یِہنٛدِ جسمُک اکھ حصہٕ، سُہ پیوٚو یِمن کۄچھِ منٛز۔ یہِ گٔے بیدار، یہِ چھِ ودان۔ دوٚپُن، مےٚ کیٛاہ وُچھ؟ یہِ نسا چھُنہٕ ٹھیٖک خواب۔ بہٕ نے چھَس نہٕ رحمت وٲلِس آغہٕ سٕنٛدِس جسمِ اطہرس پٮ۪ٹھ مٔچھ بِہِنۍ، أچھ پٮ۪ٹھ مٔچھ بِہِنۍ گوارٕ کران۔ یہِ کیٛاہ وُچھ مےٚ کہِ تِہنٛدِ جسمِ اطہرُک حصہٕ اکھ ژھیوٚن تہٕ سُہ پیوٚو میانہِ کۄچھِ منٛز۔ ودنہِ لٔج، اتی ؤژھ تہٕ آیہِ در خدمت پُرنوٗرِ حضرت رسول کریم۔ رحمت وٲلۍ آغن وٕچھ یہِ پنٕنۍ یہِ خاتوٗن، یہِ عظیٖم تہٕ محبت کرن واجِنۍ خاتوٗن، صحابیہ ام بنت حارث، باسان چھُ ژٕ چھکھ ٲسمٕژ راتس ودان۔ کیٛازِ چھکھ ودان؟ دوٚپُن، ودنا، خواب حض وُچھُم پُٹھٕ۔ فرمووُس، کیٛاہ وُچھُتھ؟ دوٚپُن، یِتھ کٔنۍ وُچھُم خواب۔ فرمووُس، اے ام بنت حارث، مُبارک چھُے، اَمیُک تعبیٖر چھُ میانہِ فاطمہ حض زیٚوِ نیٚچوٗ۔ فرمووُس، مُبارک چھُ، یہِ چھُنہٕ خراب خواب۔ اَمیُک مطلب گوٚو، میانہِ فاطمہ حض خیر النساء اہل الجنہ، جنتچن بہترین خاتوٗنن ہٕنٛز سردار فاطمۃ الزہرا، أمِس زیٚوِ اولاد، أمِس زیٚوِ نیٚچوٗ۔ ناو تھاوس حسین۔ مرحبا، ناو تھاوس حسین۔ ییٚلہِ حسین تھنہٕ پیٚیہِ، کمرس منٛز چھِ حضرت فاطمۃ الزہرا دردِ زیٚہ، بچہِ زٮ۪نہٕ کِس تکلیفس منٛز۔ موجی زانہِ بچہِ زٮ۪نُک تکلیف کیٛاہ چھُ۔ ماجہِ کیٛاہ چھُ کانٛہہ یِمن 9 رٮ۪تن سپدان؟ سُہ کۭتیٛاہ تکلیف چھےٚ تُلان؟ 9 رٮ۪تن نہٕ لرِ پھِرُن، 9 رٮ۪تن نہٕ نِندٕر کرٕنۍ، 9 رٮ۪تن احتیاط کرُن کہِ شِکمس منٛز یُس بچہِ چھُ، أمِس گوٚژھ نہٕ تکلیف واتُن۔ دردِ زیٚہس منٛز ٲہۍ تہٕ وٲہۍ چھُ گژھان، نیٚبرٕ کنہِ چھِ دروازس تل گوشۂ مبارک تھٲوِتھ أنٛدرِم حال بوزان حضرت رسول کریم۔ صلی اللہ علیہ وسلم۔ کیٛازِ کوٗر چھَنہ آسان مٲلِس سٮ۪ٹھاہ۔ اَتی ییٚلہِ بچہِ زٮ۪نٕچ آواز گٔے، رحمت وٲلۍ آغن فرموو، یِم اندر چھِو، تُہۍ چھِوا بوزان؟ أمِس نسا دِزیو نہٕ توٚتام ماجہِ ہُنٛد دۄد، یہِ بچہٕ أنِوُن، یہِ ترٛٲیِوُن میانٮ۪ن دستِ مُبارکن منٛز۔ بٕڈبب چھُ شفیق آسان، رفیق آسان۔ حضرت حسین آو اننہٕ، ترٛاونہٕ آو کۄچھِ منٛز حضرت رسول کریم۔ تمہِ پتہٕ روٚٹُکھ پننٮ۪ن دۄن دستِ مُبارکن منٛز۔ اتی چھِس وٕچھان، دپان چھِس، حسین، چون سورُے خدٕ خال چھُ رلان مےٚ سۭتۍ۔ ژٕ چھُکھ شکلہِ منٛز مےٚ سۭتۍ رلان۔ اے حسین، پنُن دہانہِ مُبارک کھُلاو۔ رسول کریم فرماوان صلی اللہ علیہ وسلم زٮ۪نہٕ وٲلِس بچس، حسین پنُن دہانِ مبارک پھُلاو۔ بچہٕ چھُ زٮ۪نہٕ وِزِ ودان آسان، سُہ چھُ کینٛہہ نتہٕ کینٛہہ ژھانٛڈان، تٔمِس چھُ ٲس یَلَے آسان۔ اَتی پِلنٲو پنٕنۍ زبانِ مبارک رسول کریم۔ یہِ ترٛٲوُکھ دہانِ مبارکس منٛز حضرت حسین علیہ الصلوۃ، فرمووُس، حسین، دِ سا ژٕ چےٚ۔ امہِ منٛز نیرنَے عرفانٕچ زُلال۔ میانہِ زیوِ مبارکہٕ کہِ ژٕہہٕ سۭتۍ علمٕکۍ سمندر نیرن، حیہٕکۍ جوے نیرِ، صبر و قرارُک سمندر نیرِ۔ اے حسین، چےٚ۔ حسین مۄکلو چٮ۪تھ، اتی فرموو رسول کریم، فرمووُکھ، حسین منی، یِتھ کٔنۍ اوس دستِ مبارکس۔ فرمووُکھ، عالمہٕ کیو اہل ایمانو، حسین منی، حسین چھُ میون، وانا من حسین، بہٕ چھُسو حسین سُنٛد۔ ییٚمۍ حسینس محبت کوٚر، تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ ییٚمۍ حسینس سۭتۍ بغض ورتو، تٔمۍ ورتو مےٚ سۭتۍ بغض۔ اتی فرمووُکھ، ییٚمہِ یور کُن حسین اپُز ونہِ نہٕ زانٛہہ، اپزِ ساتھ دِیہِ نہٕ زانٛہہ۔ اللہ، أمۍ حسینن کیٛاہ لٔب عظمت۔ ییٚلہِ تھوڑا پکٕنۍ لایق گٔے، بچہٕ اوسُو، مطلب، وُنہِ چھِ اتھ حالتس منٛز پکان پکان چھِ منٛزٕ یپٲرۍ پٮ۪وان، منٛزٕ چھِ یپٲرۍ پٮ۪وان۔ خطبہ جمعہ اوس دِوان جناب رسول مسجد نبوی کِس ممبرس۔ مسجد نبوی کہِ ممبر پٮ۪ٹھ ٲس مسجد نبوی کِس صحنس نظر۔ حسین ییٚلہِ پننِس أمِس بٕڈِ بب سٕنٛز آواز اوس بوزان، سُہ اوس گرِ یِوان نیٖرِتھ۔ تَمہِ پتہٕ اوس تِم موسوٗم پایہِ نازنیٖنو پکان، وۄتھان تہٕ گِران، وۄتھان تہٕ گِران۔ اتی اوس اژان صحنِ مسجد نبویس اندر، ممبر پٮ۪ٹھ ٲس پٮ۪وان نظر رسول کریم۔ اتی ٲسۍ وٕچھان کہِ حسین ہا پیوٚو پتھر پکان پکان۔ خطبہٕ ٲسۍ یِتھَے کٔنۍ ترٛٲیِتھ ژھٕنان، نٮ۪بر ٲسۍ نیران، حسینس ٲسۍ انان پننِس سیٖٹس سۭتۍ ٲسِس انان۔ اَکہِ دۄہ چھِ گِنٛدان، زٕ بچہٕ چھِ گِنٛدان۔ اکھ چھُ فاروق اعظم سُنٛد فرزند حضرت عبداللہ ابن عمر، یِم تہِ ٲسۍ بچے۔ بیٚیہِ چھُ أمِس سۭتۍ گِنٛدان حضرت حسین علیہ الصلوۃ، یِم تہِ چھِ بچے۔ حدیثس منٛز چھُ آمُت، "الصبی صبی ولو کان ابن النبی"۔ بچہٕ چھُ بچے آسان، چاہے سُہ کیازِ آسہِ نہٕ پیغمبر سُنٛد بچہٕ۔ گِنٛدان گِنٛدان گٔے یِمن دۄن بچن پانہٕ ؤنۍ لڑٲے۔ کِتابن منٛز چھُ لیکھِتھ، حسین علیہ الصلوۃ والسلامن گٔے حضرت عبداللہ ابن عمرس سۭتۍ، بچہٕ ٲسۍ۔ ژُوان ژُوان حسینن ووٚن، دوٚپُن، "اے عبداللہ بن ابن عمر، ژٕ کیٛاہ ہاوکھ مےٚ بجر؟ چون خاندان ہا چھُ میٲنِس بٕڈبب سٕنٛدِ خاندانُک نوکر، غلام۔" ییٚلہِ عبداللہ ابن عمرن یہِ بوٗز، ودنہِ لوٚگ۔ ودان ودان گوٚو، مٲلِس کٔرٕن شکایت۔ مول اوسُس حضرت فاروق۔ شکایت کٔرٕن، دوٚپُن، "بابہٕ، آز حض دِژ پام مےٚ حضرت حسینن علیہ الصلوۃ۔" جناب عمر فاروقن ہٕنٛدۍ گوشے مبارک یِم گٔے ایکٹیویٹ۔ دوٚپنَس، "گوٚبرا، حسینن کیٛاہ ووٚننَے؟" تٔمۍ دِژ پام، دوٚپنَم، "چون خاندان چھُ سانہِ خاندانُک غلام۔" فاروق اعظم تِمو لوگ اوٚش ہارُن، دوٚپنَس، "میانہِ گوٚبرا، یہِ ژٕ منٛگَکھ تہِ دِمَے، گژھکھ نا واپس؟ وَنکھ نا حُسینس، دوٚپُس، یۄس یہِ کتھ ژٕ ونان چھُکھ، دِکھ نا یہِ کاغذ سۭتۍ پٮ۪ٹھ لیکھِتھ؟ پننہِ لعابِ مُبارکہٕ سۭتۍ لیکھکھ نا یہِ کاغذ چِٹھس پٮ۪ٹھ؟ دوٚپُس، بابا، اگر تٔمۍ لیکھِتھ دیُت، ژٕ کیٛاہ کرکھ؟ دوٚپنس، أسۍ ہا گٔے تیٚلہِ سورُے خاندان ہٮ۪تھ قیامت کِس مٲدانس منٛز آزاد۔ ییٚلہِ اَسہِ دِن لیکھِتھ کہِ تُہۍ چھِو غلام حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ خاندانٕکۍ، لا، تیٚلہِ چھُنہٕ اَسہِ کانٛہہ تہِ۔ دٔہمہِ عاشورہ یہِ چھُ تٲریٖخی دۄہ۔ یہِ چھُ قۄربٲنی ہُنٛد تہٕ ایثارُک جذبہٕ ہیٚچھناوان۔ کربلا کِس میدانس منٛز حسین علیہ الصلوۃ والسلام ہُنٛد قافلہٕ ییٚلہِ ووت، کیٛازِ پیشین گویی ٲس کٔرمٕژ حضرت حسن مجتبیٰ، زیُٹھ برادر یُس اوس حضرت حسینن ہُنٛد، سُہ آو زہر دِتھ شہید کرنہٕ۔ تِمو ژھٕنۍ خلافت ترٲیِتھ۔ اور حضرت حسن مجتبیٰ ہن فرموو رضی اللہ تعالیٰ عنہ، فرمووُکھ، ییٚمہِ یور کُن گژھِ نہٕ سٲنِس خاندانس منٛز نبوت تہٕ خلافت جمع کینٛہہ۔ نبوت تہٕ خلافت گژھِ نہٕ سٲنِس خاندانس منٛز جمع کینٛہہ۔ تۄہہِ چھَنہٕ پتہ عاشورہ کوٗتاہ عظیٖم دۄہ چھُ۔ اُمِ سلمہ چھےٚ خواب وٕچھان، رضی اللہ تعالیٰ عنہا، فرماوان، رأیت رسول اللہ صلی اللہ علیہ وسلم فی المنام۔ دٔہمہِ عاشورہ اوس یِنہٕ وول، نٔیمہِ عاشورہ چھِ خواب وٕچھان حضرت اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ اَمہِ وقتہٕ ٲسۍ رسول رحمت صلی اللہ علیہ وسلمن دُنیا منٛز درٛامتِس گٔمٕتۍ مُکمل 50 ؤری۔ 61 ہجری اوس۔ 61 ہجری چھِ رحمت وول رسول صلی اللہ علیہ وسلم دُنیا منٛز نیران۔ 50 وٕہٕرۍ گوٚو واقعہ کربلا۔ یزید، امیر معاویہ رضی اللہ تعالیٰ عنہ، یہِ اولاد یزید، أمۍ کوٚر خلافتُک دعویٰ۔ اسلامس چھُ یہِ امتیاز، بادشاہت تہٕ ملوکیت چھنہٕ اسلامس منٛز آمژٕے۔ اسلامی نظامس منٛز چھُنہٕ بادشاہ بنان۔ اسلٲمی نظامت ییٚلہِ آسہِ، اسلٲمی مزاج ییٚلہِ آسہِ، تیٚلہِ چھُ مُسلمانن یُس زیُٹھ یِوان ژارنہٕ، تٔمِس چھِ وَنان خلیفہ۔ خلیفہٕ چھُ یِوان ژارنہٕ نہ خاندان کِس بُنیادس پٮ۪ٹھ، نہ چھُ خلیفہٕ یِوان ژارنہٕ اثر و رسوخ کِس بُنیادس پٮ۪ٹھ، بلکہِ خلیفہٕ چھُ یِوان تقویٰ، علم تہٕ حلمہٕ کِس بُنیادس پٮ۪ٹھ ژارنہٕ۔ یزید بنیو خلیفہٕ، تٔمۍ مٔنٛج بیعت حضرت حسین علیہ الصلوۃ والسلام، ژٕ کر سا میٲنِس اتھس پٮ۪ٹھ بیعت۔ حسین علیہ الصلوۃ والسلام کوٚر انکار۔ چھُنہ یزید چھِ علامت، ییٚتٮ۪تھ تہِ ظُلُم گژھِ، ییٚتٮ۪تھ تہِ زیادتی آسہِ، ییٚتٮ۪تھ تہِ نااِنصٲفی آسہِ، ییٚتٮ۪تھ تہِ حق تلفی آسہِ، ییٚتٮ۪تھ تہِ نااِنصٲفی ہٕنٛدۍ چرچہٕ آسن، تتٮ۪تھ چھُ یاد پٮ۪وان، دپان، یہِ ہسا چھِ یزیدیت، چھِ یزیدیت۔ تِکیٛازِ ییٚلہِ حسینو انکار کوٚر، کوفہٕ کیو لوٗکو، تِمو سوٗزۍ 150 خط۔ از چھِنہ لیکھان کینٛہہ لیکھن وٲلۍ کہِ حسین علیہ الصلوۃ والسلام ہسا کٔر اجتہٲدی غلطی، تِمن پزِ ہا نہٕ گژھُن۔ اگر تِم آسہٕ ہن نہٕ درٛامٕتۍ، تیٚلہِ آسہِ ہا نہٕ از اسلام زِندٕ کینٛہہ۔ 150 خط آے کوفہٕ کٮ۪ن رئیسن ہٕنٛدِ طرفہٕ حضرت حسینس کہِ تُہۍ یِیِو حض کوفہ، أسۍ کرو تُہنٛدِس دستِ مبارکس پٮ۪ٹھ بیعت۔ چونکہ حسین علیہ الصلوۃ والسلام اوس پِتُر بوے، ییٚمِس مسلم بن عقیل ناو اوس۔ حضرت عقیل یِم پیٚتٕر ٲسۍ حضرت حسینن، تِہُنٛدُے فرزند اوس حضرت مسلم بن عقیل۔ اور اسلامی تاریخی کتابن منٛز چھُ لیکھِتھ کہِ حضرت مسلم بن عقیلن ہٕنٛز شکل ٲس رلان حضرت رسول خدایس۔ ناد دیُتُن یہِ پنُن پیٚتُر بوے، فرموو، ژےٚ چھُے کوفہ گژھُن۔ تتہِ چھِ لُکھ یژھان حسین گژھِ یور یُن۔ مگر بہٕ نسا گژھٕ نہٕ توٚتام، ژٕ گژھ قٲصد بٔنِتھ، ژٕ وٕچھ تتِکۍ حالات کیٛاہ چھِ۔ لُکھ کرن فی الحال میانہِ خٲطرٕ چٲنِس دستِ مبارکس پٮ۪ٹھ بیعت۔ گُرِس پٮ۪ٹھ تھووُکھ یہِ پنُن پیٚتُر برادر۔ گُرِس پٮ۪ٹھ شیہرووُکھ، رۄخصت کوٚرہس، دوٚپُس، "نیر، خۄدا حوالہٕ کوٚرمُت ذاتِ ذوالجلال حضرت۔" یہِ چھِ اسلٲمی تاریخ۔ سیٖنہٕ ژٹن وٲلۍ چھِ سیٖنہٕ ژٹان، اُشارن وٲلۍ چھِ اُشاران۔ ہُم چھِ پننہِ جایہِ صحیح، أسۍ ودن وٲلۍ چھِ پننہِ جایہِ صحیح۔ حضرت مسلم بن عقیلو کٔر پننِس گُرِس لاکمہِ تھپھ، پھِرُکھ وۄنۍ کوفس کُن گُرۍ سُنٛد بُتھ۔ ژور قدم، ٲٹھ قدم، 10 قدم درٛاے برونٛہہ کُن تہٕ واپس پھیٖرۍ۔ یِم آیہِ گُر ہٮ۪تھ واپس۔ حسینن پیٚیہِ نظر۔ علیہ السلام فرموس، "اے مسلم بن عقیل، میانہِ پِترِ بایا، بُزدِلی ہٲوتھا؟ بُزدِل بنیوکھا، واپس کیٛازِ آکھ؟" مگر تِمو فرمو، "الکوفی لا یوفی۔" نہ حض، بُزدِل چھُس نہٕ، مگر کوفٕکۍ لوٗکھ چھِ تِم الکوفی لا یوفی، یِم نہٕ زانٛہہ تہِ وفا کران چھِ۔ کوفٕکۍ لوٗکھ چھِنہٕ وفادار۔ کوفٕکۍ لوٗکھ چھِنہ یِمو تُہُنٛد بابہٕ صٲب حضرت شاہ ولایت کرم اللہ تعالیٰ وجہہ شہید کوٚر۔ کوفٕکۍ لوٗکھ چھِنہٕ حض تِم یِمو تُہُنٛد برادر اکبر حضرت امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہ قتل۔ فرموس، واپس کیٛازِ پھیوٗرُکھ، گژھکھ نا؟ دوٚپُن، گژھٕ ہا ضروٗر، مگر کیٛاہ پتہ گٔژھِتھ واپس یِما کِنہٕ؟ واپس حض آس اَوٕ موٗجوٗب، اے حسین، مےٚ سۭتۍ کر تہٕ نالہٕ بُتھ، تاکہِ مےٚ روزِ ہا نہٕ یہِ دگ۔ خبر یِما واپس؟ مسلم بن عقیل وٲتۍ کوفہ۔ یہِ چھِ تِہنٛدِ خٲطرٕ حسرت، یِم حض یزیدس چھِ پران رضی اللہ تعالیٰ عنہ، نعوذ باللہ من ذالک۔ اور یقین تھٲیِن تِم لوٗکھ یِم یزیدس چھِ پران رضی اللہ تعالیٰ، ہاں، یزید سٕنٛدِس مٲلِس چھُس بہٕ پران، امیر معاویہ رضی اللہ تعالیٰ عنہ، تِکیٛازِ تِمن متعلق فرمو رسول کریمو، امیر معاویہ چھُ عربُک کسریٰ۔ فرموکھ، ییٚمہِ ساتہٕ امیر معاویہ دُنیا منٛز نیرِ، تُہۍ وٕچھِو کہِ یہِ اُمت روزِ نہٕ پتہٕ ڈنجہِ۔ مگر یزید چھُ بٲعث رسول کریمن ہٕنٛدِس باغس تہہِ تیر تہٕ تاراج کرنُک ذمہٕ دار چھُ یزید۔ مسلم بن عقیل گٔے رضی اللہ عنہ۔ روایتن منٛز چھُ صبح پٮ۪ٹھ شام تام کٔر 80,000 لوٗکو بیعت۔ کۭتیاہ؟ بیٛاکھ روایت چھِ 18,000 لوٗکو کٔر صبح پٮ۪ٹھ شام تام بیعت۔ مگر شامن امی یزیدن سوٗز عبید اللہ بن زیاد، ییٚمِس ابن زیاد چھِ تاریخس منٛز لیکھان۔ یہِ سوٗزُن، دوٚپنَس، کوفہ گژھ، تور چھُ آمُت مسلم بن عقیل، ییٚمہِ سٕنٛدِس گرس منٛز تٔمۍ پناہ آسہِ ہیوٚتمُت، سُہ تہِ کٔرۍزٮ۪ن قتل۔ اور یتھ گرس منٛز حضرت مسلم بن عقیل آسہِ، یہِ مسلم بن عقیل تہِ کٔرۍزٮ۪ن۔ یِم سپدے شہید۔ یتھ گرس منٛز تِمو تشریف اوس تھوومُت، ہانی بن عروہ، سٲری پٔرِو رضی اللہ۔ یہِ اوس اکھ بُزرگ شخص اکھ، بُزرگ صحابی، ییٚمۍ پناہ اوس دیُتمُت حضرت مسلم بن عقیلس۔ عبید اللہ بن زیاد ییٚلہِ کوفہ ووت، أمۍ کوٚر یِہوٚے گرُک مٲلِک۔ رٮ۪وایتن منٛز چھُ تقریباً 60 ؤرین منٛز ٲس أہنٛز وٲنٛس۔ یِہوٚے کھولُن پننہِ مکان کِس پشس پٮ۪ٹھ عبید اللہ بن زیادن۔ پشہِ پٮ۪ٹھ دیُتُن بۄن دٲرِتھ تہٕ بۄن کنہِ سپدیو یہِ شہید۔ اور مسلم بن عقیل تہِ آیہِ شہید کرنہٕ۔ نیٚیمہِ عاشورہ آو، اُمہِ سلمہ چھِ خواب وٕچھان۔ حسینی قافلس منٛز ٲسۍ 72 صاحب۔ کٔژ ٲسۍ؟ 72 شخص نیرنا جنگ کرنہِ۔ یِمن 72 صاحبن منٛز چھِ معصوم بچہِ تہِ شٲمِل، علی اصغر، علی اکبر، معصوم بچی حضرت سکینہ، حسین سٕنٛز بیٚنہِ حضرت زینب، حسینن ہٕنٛز گرٕ واجٮ۪ن شہربانو، حسین سُنٛد ساروی کھۄتہٕ لۄکُٹ اولاد بیمار زین العابدین۔ اور آز چھِ لیکھان، یہِ ٲس اجتہادی غلطی۔ حسینس نہ سا پزِ ہا نہٕ جنگس نیرُن۔ 72 صاحب، یِمن منٛز بیمار چھِ، بچہِ چھِ، مستورات چھِ، یِم چھِنہٕ جنگ کرنہِ درٛامٕتۍ، یِم چھِ دینِ رسول صلی اللہ علیہ وسلم بچاونہِ درٛامٕتۍ۔ چڑھ جائے کٹ کے سر تیرا۔ مولانا محمد علی جوہر رحمۃ اللہ علیہ تِمو لیوٚکھ، چڑھ جائے کٹ کے سر تیرا نوضے کی نیک پر، لیکن تو فاسقوں کی اطاعت نہ کر قبول۔ اُمہِ سلمہ چھِ خواب وٕچھان نیٚیمہِ یہِ حض یہِ محرم الحرام۔ فرماوان، قال رأيت رسول الله صلى الله عليه وسلم في المنام وعلى رأسه ولحيته تراب۔ 50 وُہٕرۍ ہسا آو مےٚ آز خوابس منٛز رسول کریم۔ کٔژِ وُہٕرۍ؟ تِمن چھُ دُنیا پٮ۪ٹھ درٛامتِس گٔمٕتۍ 50 ؤری۔ خوابس منٛز آو مےٚ، یعنی اُمہِ سلمہس، حضرت رسول کریم۔ فرماوان، دپان، مےٚ چھُ 50 ؤری برونٛہہ وُچھمُت سُہ محبوب، ییٚمہِ سٕنٛدِس سرِ مُبارکٕکۍ مویہِ مُبارک عنبر ٲسۍ ژھٹان، ییٚمہِ سٕنٛدِ رویہِ مُبارکہٕ پٮ۪ٹھ نوٗر اوس ٹپکان۔ فرماوان، وعلى رأسه ولحيته تراب۔ تِہنٛدِس سرِ مُبارکس تہِ وُچھُم لژھِ گردِ اوس نال وولمُت، تِہنٛدِس ریشہِ مُبارکس تہِ اوس گردِ تہٕ غُبارن نال وولمُت۔ یعنی لژھِ منٛز تہٕ گردِ منٛز وُچھُم، گرد آلوٗد وُچھُم حضرت رسول کریم۔ فرماوان، بہٕ لٔجِس ودنہِ۔ فقلت ما لك يا رسول الله۔ دپان، مےٚ کوٚر عرض، بہٕ ونہٕ یہِ حض تتھ نوٗر ژھٹوٕنِس رویس، مُشک ژھٹوٕنِس تتھ مویس، اتھ ون یہِ حض زُو تہٕ جان، ما لك يا رسول الله، ژےٚ کیٛاہ سپدیومُت یا رسول اللہ؟ تۄہہِ کیٛاہ حض چھُو سپدیومُت یہِ؟ سرِ مُبارکس حض چھُے گردِ نال وولمُت، ریشہِ مُبارک حض چھُے گرد آلوٗد، نہ حض تۄہہِ کیٛاہ گوٚمُت؟ فرموس، قال شهدت قتل الحسين آنفا۔ اے اُمہِ سلمہ، یہِ چھُکھ نہٕ وٕچھان میٲنِس دستِ مُبارکس منٛز لژھُل؟ بہٕ اوسُس نا کربلہٕ کِس مٲدانس ڈُوان۔ سبحان اللہ۔ بہٕ اوسُس کربلہٕکِس مٲدانَس جوان، اَتٮ۪تھ چھَم نا ییٚمہِ دیٖن کہِ بقا خٲطرٕ پگاہ حُسینَس دِنۍ شہادت۔ حُسینَس چھِم دِنۍ شہادت۔ حٲران چھُ گژھان اِنسان، أزِکۍ یِم جدیٖد علماء کرام درٛامٕتۍ چھِ، علم کِس بُنیادس پٮ۪ٹھ أسۍ کرو احترامٕے۔ اور آز چھِ أزِکۍ جدیٖد عٲلِم یزیٖدس سپورٹ کرنہٕ خٲطرٕ ونان، دپان، یہِ ہسا چھُ غلط کہِ کربلہٕ کِس مٲدانس منٛز یِم حسین سٕنٛدٮ۪ن اہلِ بیتن، تِہنٛزن گرٕ واجنٮ۪ن، تِہنٛزن بیٚنٮ۪ن، تِہنٛزن کورٮ۪ن ہُنٛد خٲمہٕ اوس، تتھ سۭتۍ نسا آیہِ نہٕ زیادتی کرنہٕ۔ ہے، دریائے فراتُک آب نسا آو نہٕ بنٛد کرنہٕ، یزیدس سپورٹ کرنہٕ خٲطرٕ ونان۔ اور حقیقت چھِ یہِ کہِ اہلِ بیتن ہٕنٛدٮ۪ن تِمن خیمن آو نار دِنہٕ۔ حضرت زینب کبریٰ یُس حسینن ہٕنٛز بیٚنہِ ٲس، تٕہٕنٛدِ سرِ نازنیٖن پٮ۪ٹھ آیہِ کوٗژ چھیننہٕ۔ حسین علیہ الصلوۃ والسلام کربلا منٛز تُج تِمو پننِس چچہِ باب حضرت عباس سٕنٛز لاش، سۄ تُجِکھ پانے۔ پننٮ۪ن دۄن اولادن علی اصغر تہٕ علی اکبر سٕنٛز لاش تُج حسینن پانے۔ تِم لاشہٕ آیہِ تھاونہٕ أتھۍ خیمس اندر، یتھ خیمس نار دِنہٕ آو۔ مےٚ چھُ کِتابن منٛز پوٚرمُت، ییٚمہِ ساتہٕ حضرت زینب کبریٰ سُنٛد پوٗژ آیہِ چھیننہٕ، تِمو کوٚر پردٕ پننیو دۄیو دستِ مبارکو سۭتۍ۔ حضرت زینب کبریٰ چھِ وٕچھان، یتھ حالتس منٛز چھِ تِم، چھِ وٕچھان کہِ شاہ کُستام گُرۍ سوار چھُ یِوان گُرِس پٮ۪ٹھ، یہِ چھُ یِوان أتھۍ قٲفلس، وُلٹیمتِس قٲفلس کُن۔ زینب کبریٰ چھِ ونان، ہتا گُرِس پٮ۪ٹھ سوار گٔژھِتھ یِنہٕ والے، مےٚ کُن متہٕ یہِ تہٕ بہٕ ہا چھَسے ڈُپٹہٕ ورٲے، بہٕ چھَس نا شاہِ ولایت سٕنٛز کوٗر، بہٕ چھَس نا فاطمہ زہرا سٕنٛز کوٗر۔ اور مےٚ چھُ پانہٕ پوٚرمُت یہِ کِتابن منٛز، اور یہِ گُرۍ سوار چھُس ونان، دپان چھُس، اے زینب، مےٚ وٕچھکھ نا ژٕ وۄرنٕے، بہٕ چھُسے چون بابا حضرت علی پکان چٲنِس سرِ نازنیٖنس پٮ۪ٹھ ڈُپٹہٕ تھاونہٕ خٲطرٕ۔ اور سرِ نازنیٖن آیہِ نیزو سۭتۍ ژٹنہٕ۔ گُرٮ۪ن ہٕنٛدٮ۪ن پڈرن تل آو حسینی سرِ نازنیٖن گُرے دوڑناونہٕ۔ ییٚمہِ اُمت کی أزکہِ جوانا، ژٕ روزکھا شرابس سۭتۍ؟ ژٕ روزکھا مست کبابس سۭتۍ؟ چون دیُت چھا اسلامس یی کہِ ژٕ چھُکھ بے نماز؟ چون دیُت چھا دیٖنس یی کہِ ژٕ چھُکھ بدکار؟ یہِ اسلام نہ چھُ چانہِ سۭتۍ زِندٕ، نہ چھُ میانہِ سۭتۍ زِندٕ، یہِ چھُ تِمو قربانیو سۭتۍ زِندٕ یِم دِنہٕ آیہِ۔ یہِ واقعہٕ بوٗزِو، امہِ پتہٕ انشاءاللہ پرو نماز۔ نیزس پٮ۪ٹھ آو کھالنہٕ سرِ نازنیٖن حضرت حسین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تِہُنٛد عمرِ مبارک اوس 56 ؤری۔ ریشہِ مبارکٕکۍ أڑۍ مویہِ پاک ٲسۍ سفید تہٕ أڑۍ ٲسۍ وُنہِ سیاہ۔ یتھ سرِ نازنیٖنس پٮ۪ٹھ سُے دستار اوس، یُس دستار دِوان اوس رسول کریم۔ یتھ جبیٖنِ مبارکس مونہِ تہٕ میٖٹھۍ ٲسۍ کران حضرت رحمتن لل عالمین۔ سُے آو نیزس کھالنہٕ سُہ سرِ مبارک۔ دمشق کہِ بازرٕ مٔنٛزۍ چھِ پکناونہٕ یِوان۔ یِم بچیمٕتۍ اہلِ بیت ٲسۍ، یِمن منٛز حضرت زینب کبریٰ ٲسۍ، زین العابدین اوس، سکینہ معصوم ٲس۔ بازرٕ مٔنٛزۍ چھِ پکان، نگارٕ بجاونہٕ کہِ وٕچھِو سا یِمو بغاوت ٲس کٔرمٕژ یزیدس، تِہُنٛد حال کیٛاہ؟ دِمشقٕکۍ لوٗکھ ٲسۍ پشن پٮ۪ٹھ کھٔتمٕتۍ تماشہٕ وٕچھنہٕ خٲطرٕ۔ پشس پٮ۪ٹھ چھِ وٕچھان اکھ معمر خاتوٗن، اکھ بٕڑٕ خاتوٗن چھِ وٕچھان۔ یہِ چھُ دِل پِگلاون وول واقعہٕ چھُ۔ امہِ خاتوٗنہِ وٕچھ، سٲری چھِ جشن مناوان کہِ لُٹیومُت قٲفلہٕ چھُ یِوان پکناونہٕ بازرٕ مٔنٛزۍ۔ مگر اکھ خاتوٗنا چھےٚ پشس پٮ۪ٹھ، أمِس چھُ موج سفید، ناو چھُس فضہ، فضہ۔ أمۍ ییٚلہِ وٕچھ، یہِ ؤژھ پشہِ پٮ۪ٹھ بۄن۔ گرٕ ژایہِ، بۄن ؤژھ کمرس، أمۍ سجٲے مجمہٕ۔ مجمن منٛز بوٚرُن کھٮ۪ن چٮ۪نٕکۍ چیٖز، دٲن، دَچھ، کھٔزٕر۔ یِم گرس منٛز مرد ٲسِس، تِم أنِن نادِتھ۔ دوٚپنکھ، یِم تُلِو کلن پٮ۪ٹھ، اَتھ قٲفلس نِش گٔژھِو، یُس یہِ لُٹیومُت کوٗفہٕ قٲفلہٕ چھُ، یِم کھیٲیِو تہٕ۔ پانہٕ درٛایہِ برونٛہہ برونٛہہ سۭتۍ۔ قٲفلہٕ رُکوو۔ امہِ قٲفلہٕ کٮ۪ن یِمن مظلوٗمن ووٚنُکھ، ہنا بِہِو نا پتھر، یہِ میٲنۍ یہِ ضیافت کھیٚیتو۔ حضرت زینب کبریٰ ؤژھ رضی اللہ عنہا، دوٚپنس، اے خاتوٗن، ژٕ زانکھ نہٕ مےٚ، بہٕ زانتھ نہٕ ژٕ، سٲری تماشہٕ وٕچھان، ژےٚ کیازِ ہووُے اسہِ پٮ۪ٹھ انصاف؟ ژٕ کیازِ کُملییِکھ سانہِ خٲطرٕ؟ اتی چھِ یہِ حضرت فضہ وۄتھان، یہِ چھِ ونان، بہٕ تہِ زانتھ نہٕ ژٕ کینٛہہ، مگر بہٕ ہسا ٲسٕس مدینہ منورس منٛز از برونٛہہ 50-60 ؤری أکِس گرس منٛز گریلو نوکرانی ہٕنٛدِس حیثیتس منٛز کٲم کران۔ تمہِ گرٕچ یۄس زِٹھ ٲس، تٔمِس اوس ناو حضرت فاطمۃ الزہرا۔ تمہِ ہسا چھِ مےٚ وصیت کٔرمٕژ، ییٚلہِ بہٕ بٕڑییَس، بہٕ ٲسٕس نہٕ کٲم ہٮ۪کان کٔرِتھ کینٛہہ۔ مےٚ دوٚپ تٔمِس، "اے فاطمہ، مےٚ دِ وۄنۍ رۄخصت، بہٕ گژھٕ پنُن گرٕ۔" یہِ چھُ فاطمۃ الزہراہن مےٚ کوٚرمُت تَمی وقتہٕ یہِ وصیت۔ دوٚپنم، اے فضہ، اگر دُنیاہس منٛز کانٛہہ سُہ وقت بنہِ کہِ ژٕ وٕچھہن کانٛہہ لُٹیومُت قٲفلہٕ آسہِ، پھُٹمُت، تھوٚکمُت کانٛہہ قٲفلہٕ آسہِ، سُہ قٲفلہٕ ٲسۍزٮ۪ن کھیٛاوان۔ تہٕ مےٚ کٔر تٔتھۍ فاطمۃ الزہرا سٕنٛدِس نصیحتس پٮ۪ٹھ عمل، بہٕ آیس۔ دوٚپمَس، تٔمِس فاطمہس ٲسۍ تَمہِ وقتہٕ زٕ لال۔ أکِس اوس ناو حسن، بیٚیِس اوس ناو حسین۔ بیٚیہِ ٲسٕس اکھ حسیٖن کوٗر، ییٚمِس ناو اوس زینب۔ تِم ترٛٮ۪شوَے بارٕنۍ چھِ مےٚ یَتھ کۄچھِ منٛز پرٛشمٕتۍ۔ اور حضرت فاطمۃ الزہرا سٕنٛز یہِ کنیز ییٚلہِ یہِ وَنان چھِ، یورٕ ٲس زینب، دوٚپمَس، "اے فضہ، ژےٚ چھی رٔچھمٕتۍ أسۍ لۄکچارَس منٛز، بٔے چھَس نا سۄ بدقسمت زینب؟ تہٕ یہِ چھُنا تٔمِس حسین سُنٛد سرِ نازنیٖن یۄس ژےٚ رٔچھمٕژ، یُس ژےٚ روٚچھمُت اوسُتھ؟ یِہوٚے چھُے تٔمِس رسوٗل سُنٛد سُہ قٲفلہٕ، یَتھ ژےٚ خدمت چھے کٔرمٕژ، مگر آز چھِ أسۍ مُسافِر بٔنِتھ ییٚمہِ اُمتہٕ اَتھ مقامَس پٮ۪ٹھ واتنٲومٕتۍ کہِ آز چھِ اَسہِ بازرو منٛز پھِرنٲوِتھ بے عزت کرنٕچ کوٗشِش کران۔" اَتی ٲس یہِ موج أمۍ رٔٹ یہِ زینب یَتھ سۭتۍ۔ دوٚپنَس، "ژےٚ ہیوٗ اوس نہٕ مدیٖنَس منٛز حسیٖن کانٛہہ۔ اے زینب، یہِ کیٛاہ چھُے سپدیومُت؟" دوٚپنَس، "اے موجہِ، أمِس یہِ رسوٗل سٕنٛدِس تَتھ دیٖنَس لاج تھاونہٕ خٲطرٕ آز دیُت رسوٗلِ کریٖمَن پَنُن خاندان بٕتھِ۔ آز کوٚر نبی پاکو پَنُن خاندان قۄربان۔" ہتا مُسلمان نوجوان، یہِ دیٖن مٔشراوَن والیا، شربتٕے یوت نٮ۪بر وَتہِ پٮ۪ٹھ کَڑٕنۍ نا چھُنہٕ کٲفی کینٛہہ۔ دۄدٕ شربت چھِو اَمہِ دۄہ دِوان، احسن عمل چھُ، رٕژ عمل چھُ۔ از بٲگرٲیِو ترٛیش حسین سٕنٛدِس ناوس پٮ۪ٹھ، قبوٗل گژھِ۔ از ترٛاوکھ ژٕ نٮ۪بر کُن حسین سٕنٛدِس محبتس منٛز تٔہر، قبوٗل چھے۔ مہ گٔژھِو یِمن کُن یِم یہِ ونان چھِ، یہِ ترٛیش کتہِ آیہِ، یہِ تٔہر کتہِ آیہِ؟ سانٮ۪ن سیٖنن منٛز چھُ حسین سُنٛد محبت، یُس محبت اسہِ یہِ ترٛیش بٲگراونس پٮ۪ٹھ مجبوٗر چھُ کران، یہِ تٔہر بٲگراونس پٮ۪ٹھ مجبوٗر چھُ کران۔ مگر اتھ سۭتۍ سۭتۍ حسینی عمل، حسینی کردار، حسینی ذمہ دٲری، حسین سٕنٛز دیندٲری، سۄ تہِ أنِو پانس منٛز۔ حسینی کردار کٔرِو پٲدٕ۔ أسۍ شوٗبوا مُسلمان أزیُک گژھِ شرٲبۍ آسُن؟ شرابے حرام چھُ، بدکٲری حرام چھِ، ظلم زیادتی حرام چھُ، بے اعتدٲلی تہٕ جبر حرام چھُ۔ آز چھُ رٹُن ییٚمہِ دۄہ پٮ۪ٹھ اَسہِ سبق حسینی۔ اَسہِ تہِ پَزِ دیٖنہٕ خٲطرٕ پننہِ مقدوٗر مُطٲبِق کٲم کَرٕنۍ۔ ألا كلكم راع وكلكم مسؤول عن رعيته۔ أسۍ سٲری چھِ ذِمہٕ دار۔ حسین علیہ الصلوۃ والسلام، تِہنٛدۍ جامۂ سرخ تہٕ سبز فام والن پردۂ عفو برخاستم۔ حسین علیہ الصلوۃ والسلام ہٕنٛدۍ تِم خوٗن آلوٗدٕ تِہنٛدۍ تِم پوشاکِ مبارک۔ یہِ چھُ سانہِ خٲطرٕ انسپائریشن۔ آز چھِ اصلی مُسلمان بننٕچ ضروٗرت۔ اگر أسۍ یقیناً دیندار مُسلمان بنو، تقویٰ شعار مُسلمان بنو، اسلامس پٮ۪ٹھ پکن وٲلۍ مُسلمان بنو، اللہ تعالیٰ سٕنٛدِ عظمتُک قسم ہٲوِتھ چھُس ونان، دُنیا پٮ۪ٹھ گژھن سارے ظُلم زیادتی دوٗر۔ ظُلم روزِ نہٕ، ناانصٲفی روزِ نہٕ، مگر اے کاش أسۍ بنہٕ مُسلمان، سون نوجوان بنہِ ہا مُسلمان، یِم مسجد کرہو آباد، تسبیح آسہِ ہا سٲنِس اتھس منٛز، دیٖنی مجلسن منٛز آسہو وۄتھان بیہان، سانہِ أچھ کُمبلہن زانٛہہ یِم ترٛاوہن اوٚش۔ نیم شبن رٲژ پہرن منٛز ؤتھِتھ اللہ تعالیٰ ہس آسہو زارٕ پار کران، تیٚلہِ آسہِ ہا نہٕ ییٚمہِ اُمتٕچ یہِ خستہٕ حٲلی۔ آز گژھِ ہا یہِ خستہٕ حٲلی۔ آز کرِ نا سٲنۍ پریشان، آز کرِ نا سٲنۍ پریشان۔ بس۔ انشاءاللہ۔